چھِ مےٚ تۄہہِ سۭتۍ کَتھ کَرٕنۍ دَباونہٕ آمتٮ۪ن احساسَن مُتعلق۔ احساسَن مُتعلق، پٔزۍ پٲٹھۍ۔ یوٚدوَے أسۍ احساسَن کَژِ دِمو رَٹنہٕ، تہٕ تیٚلہِ چھِ أسۍ جذباتَن کنٹرول کَران۔ شاید چھِ أسۍ پنٛنہِ زِندگی معجزن زونَس پٮ۪ٹھ زور دِوان۔ أسۍ ہٮ۪کو نہٕ احساسَن پٮ۪ٹھ زانٛہہ تہِ تٔکیہِ کٔرِتھ۔ تِم چھِنہٕ اَسہِ پوٚز وَنان، تِم چھِ ہمیشہِ بدلان روزان۔ مگر کر بدلن تِم ہٮ۪کن نہٕ ؤنِتھ۔ تُہۍ چھِو اکھ خیال ہٮ۪تھ شۄنٛگان تہٕ صُبحس وۄتھنہٕ وِزِ چھُو بیٛاکھ کانٛہہ احساس آسان۔ پانہٕ تہِ چھِو ہٮ۪کان ؤنِتھ زِ کیٛاہ چھُ سپُدمُت۔ شۄنٛگنہٕ وقتہٕ چھِو خۄش آسان تہٕ صُبحٲے وۄتھنہٕ وِزِ خراب آسان گوٚمُت موٗڈ، سمجھ چھُنہٕ یِوان۔ مسلہٕ چھُ یہِ زِ أسۍ چھِنہٕ ٹھیٖک پٲٹھۍ زانان۔ اَسہِ منٛز چھِ واریاہ لوٗکھ، تِمن یہِ باسان چھُ، تِم تہِ چھِ کران، تِمن چھُ باسان، أسۍ چھِ کران۔ ییٚتہِ چھا کانٛہہ تیُتھ، تِمن یُتھ احساس سپُد تہٕ تِمو زوٗ تہِ زِندگی؟ چھا کانٛہہ؟ کینٛہہ لوٗکھ چھِ ییٚتہِ تِم، تِمو چھُنہٕ کینٛہہ کوٚرمُت، کیٛاہ خوٗب۔ تِم ہٮ۪کن شاید اَسہِ سارنٕے خٲطرٕ دُعا منٛگِتھ۔ کیٛازِکہِ کھٕرناو، کیٛازِکہِ أسۍ چھِ پننہِ طریٖقہٕ زِندگی گُزاران۔ أسۍ کیٛاہ چھِ گژھِ، اَسہِ کیٛاہ احساس چھُ سپدان؟ بہٕ وَنو، مےٚ چھُ باسان زِ مےٚ چھُ احساس، کینٛہہ ہفتہٕ پتہٕ اوس مےٚ اَتھ پٮ۪ٹھ پٲغام دیُتمُت۔ یہِ وَنَن وول چھُ تِہُنٛد جسم۔ تُہُنٛد جسم چھُنہٕ تۄہہِ خۄدایَس مُتعلق کِہیٖنۍ وَنان۔ سُہ چھُ سورُے کینٛہہ پانَس مُتعلق وَنان، فقط پانَس مُتعلق، مےٚ گژھِ یہِ۔ بس، یی چھُ سونٛچان۔ مےٚ چھُ باسان، تَتھ جسمٲنی چھِ أکِس تکلیٖف دِوان کَژِ رَٹنہٕ۔ مگر ذاتِ پاکَس نِش ییٚلہِ اَسہِ عرفان میلان چھُ، تہٕ خۄدا چھُ مےٚ منٛز روزان۔ تہٕ مسیح تسلیٖم کرنہٕ وِزِ ییٚلہِ أسۍ نٔو زِندگی عطا چھِ سپدان، سانہِ زِندگی منٛز چھُ کینٛہہ الگٕے ہٮ۪وان سپدُن۔ اَسہِ منٛز چھُ یُس خۄداے سُنٛد روح چھُ، تَس کیٛاہ گژھِ، سُہ چھُ وَنُن ہٮ۪وان، اَسہِ کیٛاہ پَزِ پنٛنہِ خٲطرٕ کَرُن، کیٛاہ پَزِ اَسہِ کَرُن پنٛنہِ وِزِ، یہِ پَزِ اَسہِ وَنُن۔ یوحنا 10:10، ژوٗر چھُ فقط ژوٗر کرنہِ یِوان، مارنہِ، تباہ کرنہِ یِوان۔ عیسیٰ چھُ وَنان، بہٕ آس، تَسُنٛد شُکران، بہٕ آس اَوٕ موٗجوٗب، یُس زَن تِمن زِندگی واریاہ کالَس زُوَن، یُس زَن زِندگی ہُنٛد لُطف تُلَن۔ یوٚدوَے زِندگی ہُنٛد لُطف ہٮ۪کو نہٕ تُلِتھ، تہٕ تُہۍ چھِو تیٚلہِ خۄداے سُنٛد سَوَس چیٖز اَسہِ گژھان۔ تۄہہِ منٛز کۭتۍ زَن چھِ زِندگی ہُنٛد زیادٕ کھۄتہٕ زیادٕ لُطف تُلان؟ اَکھ کَتھ یۄس تۄہہِ ہیٚچھِنۍ چھِ، گٔے زِ دَباوُک مُقابلہٕ کِتھ پٲٹھۍ کَرو۔ ہیٚچھُن چھُ زِ مسلہٕ کِتھ پٲٹھۍ أنٛزراوو۔ تُہۍ ہٮ۪کو زِ ہار چھَنہٕ مانٕنۍ۔ تُہۍ ما مٲنِو زانٛہہ؟ تُہۍ نہٕ ہیٚکِو پنٕنۍ احساس تہِ کِہیٖنۍ کٔرِتھ، جویِس۔ أسۍ کَرو اَتھ مُتعلق کَتھ۔ نہ، اَسہِ ییٚمہِ طریٖقہٕ احساس چھُ سپدان، سُہ احساس چھُنہٕ پرٛٮ۪تھ ساتہٕ اَسہِ کامہِ کَران۔ کٲنٛسہِ آسہِ نہٕ بِل چُکاونُک احساس، سُہ چھُنہٕ چُکاوان، تہٕ پَتہٕ چھُ زِندگی منٛز سورُے گڑبڑ شروٗع سپدان۔ یِتھِس احساسَس کیٛاہ کَرو، کیٛاہ بہٕ ہٮ۪کا یِتھِس احساس کینٛہہ کٔرِتھ؟ گۄڈٕنِچ چھِ اَسہِ احساس سپدان، أسۍ ہٮ۪کو نہٕ اَتھ کِہیٖنۍ کٔرِتھ۔ کُنہِ وِزِ چھُ اَسہِ اچانک محسوٗس سپدان، مگر بہٕ وَنہٕ زِ اَسہِ کیٛاہ چھُ کَرُن۔ پنٛنِس سونٛچَس مُتعلق ہٮ۪کو أسۍ کینٛہہ کٔرِتھ، سٲنِس بولنَس مُتعلق ہٮ۪کو أسۍ کینٛہہ کٔرِتھ، سٲنِس ورتاوَس مُتعلق تہِ ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔ ہر کُنہِ وقتہٕ ہٮ۪کو أسۍ کینٛہہ نَتہٕ کینٛہہ، کینٛہہ نَتہٕ کینٛہہ کٔرِتھ۔ ہمیشہِ سونٛچَس مُتعلق۔ مےٚ چھُ حٲران کَرَن وول چیٖز اَکہِ بَتہِ کوٚڑمُت، ییٚمہِ سۭتۍ مےٚ یقیٖنی یی نہٕ مدد میوٗل۔ مےٚ ہیٚکہِ پوٗرٕ پٲٹھۍ غلط احساس سپدِتھ، مگر بہٕ ہٮ۪کہٕ صحیح کرنُک ژار کٔرِتھ۔ مےٚ پَزِ ہمیشہِ صحیح کرنُک ژار کَرُن۔ اگر مےٚ غلط خیال تہِ یی، تَمہِ پتہٕ یی مےٚ جان خیال۔ اَسہِ پیٚیہِ جان خیالُک ژار کَرُن ہمیشہِ۔ مےٚ چھُ باسان، یی روزِ سانہِ خٲطرٕ جان ژار کَرُن۔ بہٕ ہٮ۪کہٕ اَصٕل سوٗنٛچِتھ، بہٕ ہٮ۪کہٕ سوٗنٛچِتھ، جان تہِ ہٮ۪کہٕ سوٗنٛچِتھ۔ مےٚ چھُ باسان، کٲنٛسہِ پیٚیہِ تھپِر، تہٕ تِہِنٛدِ خٲطرٕ چھَس بہٕ دُعا منٛگٕنۍ یَژھان۔ تِم ہٮ۪کَن اَسہِ نٔوِتھ، تِم ہٮ۪کَن نِچ تھٮ۪کھ کَتھ کٔرِتھ، تِم ہٮ۪کَن اَسہِ سۭتۍ ٲسِتھ تہِ، ییٚلہِ زَن میون جسم مِرگی منٛز آسہِ ہمیشہِ۔ کُرسیَس منٛز چھُ بایبل وَنان، پنٕنۍ تِم اعزاز چھِ نیُک مٲرِتھ، تِم خطرناک باسان چھِ، مگر ییٚتہِ چھُ وَننہٕ آمُت زِ جسمٲنی کِتھ پٲٹھۍ چھِ مارٕنۍ۔ اَتھ مہٕ دِیِو کھٮ۪نہٕ، ییٚلہِ أسۍ جسمُک مانان چھِ، أسۍ چھِ تہِ کھٮ۪وان۔ پرٛٮ۪تھ وِزِ چھُ اَسہِ جسم نکار تہٕ خۄدایَس آنکار کَرُن، تہٕ جسم دِیِو ہلکہٕ مِرگی دِنہٕ۔ پنٕنۍ لۄکٹٮ۪ن شُرٮ۪ن سۭتۍ کیٛاہ چھِو تُہۍ کران؟ تہٕ برٛونٛہہ کُن بدلہِ نہٕ میون ذہن کِہیٖنۍ۔ یِتھ پٲٹھۍ چھُ جسم پننِس سۭتی کرُن، کیٛازِکہِ پنُن جسم تہِ چھُ لۄکٹِس شُرِس ہیوٗ آسان۔ برٛونٛہہ پٔکِو، سُہ گژھِ چُست۔ پارٹی بُلٲوِوُن، پننِس پانس کٔرِو ہیوٚر بۄن، پانس دِیِو لاچار محسوٗس سپدن، بیٚیہِ کینٛہہ کٔرِو پوٗرٕ پٲٹھۍ سپدِو نہٕ تندرست، باسُن گژھِ تُہۍ چھِو ہیوٚر بۄن کران، بیٚیہِ زن ہیوٚر ہیوٚر کھسان تہٕ پتہٕ زن بۄن بۄن وسان۔ بہٕ چھَس اَمہِ کھوکھو نِش تنگ آمٕژ تہٕ مےٚ سوٗنٛچ زِ میٛانہِ زِندگی منٛز گژھِ کینٛہہ ٹھہراو یُن تہٕ مےٚ پَزِ پنٛنہِ خیالاتن مُتعلق کینٛہہ کَرُن۔ کیٛازِکہِ میٛانہِ خیال چھِ میٛانہِ جذباتن ہُنٛد اکھ سوٚن رِشتہٕ، یِتھ پٲٹھۍ تۄہہِ جان موٗڈس منٛز تہِ ہیٚکِو سوٗنٛچِتھ تہٕ خراب موٗڈس منٛز تہِ ہیٚیہِ سوٗنٛچِتھ۔ یَتھ بُترس پٮ۪ٹھ چھِ ساروی کھۄتہٕ زیادٕ خراب زِندگی میٛانہِ زِ ہٮ۪کو تُہۍ سوٗنٛچِتھ یا ہٮ۪کو تُہۍ 24 پٲژھ سوٗنٛچِتھ مٲنِتھ پانس دۄیہِ خٲر لٹہِ زٲنِتھ خۄدایَن یہِ کینٛہہ تُہنٛدِ خٲطرٕ کوٚرمُت چھُ، تتھ ہیٚکِو تُہۍ حساب تھٲوِتھ۔ کیٛاہ چھُ سونٛچُن اَمیُک دارومدار چھُ تۄہہِ پٮ۪ٹھ۔ بہٕ نِمہٕ نہٕ تُہُنٛد وقت پنٕنۍ کِتاب کٕننہٕ خٲطرٕ۔ Battlefield of Mind آسِوٕ نہٕ تۄہہِ پٔرمٕژ، تیٚلہِ پٔرِو ضروٗر سۄ۔ آمیٖن۔ تُہۍ ہیٚکِو پنٕنۍ خیالات پانہٕ سوٗنٛچِتھ، تُہنٛدِس دٮ۪ماغس منٛز یہِ کینٛہہ یِوان آسہِ، تتھ سٲرسٕے مُتعلق چھنہٕ سونٛچنٕچ ضروٗرت۔ یہِ تُہنٛدِس دٮ۪ماغس منٛز چھُ، تہِ آسہِ نہٕ خۄداے سٕنٛدِ لفظہٕ سۭتۍ ہِشر لبان، تیٚلہِ گژھِ سُہ خیال ترٛٲوِتھ، یہِ تۄہہِ پانس ٹھیٖک باسہِ تتھ مُتعلق سونٛچُن۔ ییٚمہِ خٲطرٕ 15 مِنٹ چھِ ضروٗرت۔ یوٚدوَے أسۍ أکِس کوٗنس منٛز بِہِتھ تہٕ بیٚہمو تہٕ سونٛچنہٕ نہٕ اَسہِ پانس باسان چھُ، یہِ کتھ پٲٹھۍ چھُ تۄہہِ تکلیٖف ووٚنومُت، کم کم تُل اَتھٕ سۭتۍ بے انصٲفی صاف تہٕ بُرٕ ورتاو کوٚرمُت۔ کۭتیاہ چھِ تۄہہِ منٛز یہِ مانان تہٕ احساس سپدُن چھُنہٕ تۄہہِ تام، مگر پننہِ سونٛچس مُتعلق ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔ پننِس بولنس مُتعلق ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔ أسۍ کیٛاہ چھِ بولان، اتھ مُتعلق ہٮ۪کو کینٛہہ کٔرِتھ۔ کُنہِ أکِس چیٖزس خٲطرٕ رُکُن، ٲس بنٛد تھاوُن چھُ مُمکِن، کینٛہہ پزِ ونُن، تۄہہِ چھا باسان؟ اَمیُک مطلب گوٚو نہٕ یہِ زِ تۄہہِ چھُ بولنٕے، زیٚوِ چھِ ماران تہٕ تاران تہِ۔ تہٕ یَس اَمیُک استعمال تَگہِ ٹھیٖک پٲٹھۍ کَرُن، سُہ تُلہِ تَمیُک پھل۔ مُقدس کِتاب چھِ وَنان 18:21 منٛز، اَمیُک مطلب گوٚو، أسۍ چھِ پننہِ لفظن ہُنٛد پھل کھٮ۪وان۔ یوٚدوَے أسۍ خراب کَتھ کَرو، منفی کَتھ، بٔنمہِ سطحٕچ کَتھ، پریشان کَرن واجٮ۪ن کَتھ تہٕ کٔٹھۍ کَڑن واجٮ۪ن کَتھ، تہٕ أسۍ چھِ یِمن لفظن کھٮ۪وان تہٕ یِم لفظ چھِ اَسہِ اندر باسان تہٕ أسۍ چھِ پریشان کَران۔ أسۍ چھِ اَتھ مُتعلق کَتھ کَران، أسۍ جان تہٕ احساسن مندی ہٕنٛز کَرو تہٕ خۄدایَن یہِ تہِ سانہِ خٲطرٕ کوٚر، تَمہِ خٲطرٕ کَرو تَس شُکریہ تہٕ اَسہِ سَپدِ خوشی محسوٗس۔ تہٕ تُہۍ ہیٚکِو أسۍ جان خراب موٗڈَس تہِ سوٗنٛچِتھ یا کٲم کٔرِتھ، أسۍ ہٮ۪کو نہٕ شاید سپدن وٲلِس احساسَس مُتعلق کِہیٖنۍ کٔرِتھ، مگر یہِ أسۍ کَرو، تہِ کَرو أسۍ ربط و ضبط سان۔ تۄہہِ منٛز آسن واریاہ سونٛچ، تِم ہٮ۪کن پنُن پان کَژِ رٔٹِتھ، مگر یہِ چھُنہٕ پَزر، کیٛازِکہِ یوٚدوَے تُہۍ کرسچن چھِو، خۄدایَن چھُ تۄہہِ پنُن پان کَژِ رَٹُن عطا کوٚرمُت۔ یہِ چھُ اکھ میوٗزیکل ہیوٗ، یہِ چھُنہٕ تۄہہِ منٛز وُجار لٔبِتھ ہٮ۪کان۔ یوٚدوَے تُہۍ سونٛچان ٲسِو زِ تُہۍ ہیٚکِو نہٕ پنُن پان کَژِ رٔٹِتھ، مگر تُہۍ ہیٚکِو نہٕ پان کَژِ رٔٹِتھ۔ تُہۍ مہٕ دِیِو اَسہِ کٲنٛسہِ بیوقوٗفَس مہ دِیِو پنُن حٲکِم بننہٕ۔ آمیٖن۔ تۄہہِ اندر تہٕ تۄہہِ منٛز چھُ اکھ خۄدٲیی روح تہٕ ربط و ضبطُک پھل تہِ۔ أسۍ سٲری چھِ تکلیٖفس منٛز اکہِ رنگہِ یا بیٚیہِ رنگہِ آسان۔ کُنہِ چیٖزن یا کٲنٛسہِ أکہِ اِنسانن چھُ اَسہِ تکلیٖف واتنومُت، یُس آز ییٚتہِ چھُ۔ آز آسو أسۍ تہٕ تُہۍ ٲسِو گۄڈَے تکلیٖفس منٛز، یوٚتام تُہۍ 30، 40، 50، 60 تہٕ ؤری وٲتِو تہٕ زُوِو تہٕ تُہۍ یِیِو نہٕ واریاہن موقعن گژھنٕچی۔ تہٕ واریاہ واقعہٕ آسن اَسہِ پوٚت کالس منٛز دبیمٕتۍ، تاکہِ یہِ زندگی خۄداے یُس تۄہہِ زُوٕنۍ آسہِ۔ أسۍ چھِ دُکھی سپدان۔ تہٕ شیطان چھُ یژھان زِ أسۍ گژھو تتہِ نٕے رُکٕنۍ تہٕ برونٛہہ کُن نہٕ گژھو پٔکِتھ ہٮ۪کٕنۍ تہٕ پننٮ۪ن زخمن ٹھیٖک کرُن۔ پانس گژھو دۄشوٕنی پھیٚکٮ۪ن پٮ۪ٹھ بور تھاوٕنۍ تہٕ دوٚیمٮ۪ن گژھو راہ کھاران روزٕنۍ۔ دُکھی روٗزِو، پاگل گٔژھِو، پنٕنۍ زندگی کٔرِو تباہ۔ مگر تُہۍ ہیٚکِو پنٕنۍ پرٛٲنۍ احساس دبٲوِتھ۔ أسۍ چھِ دُکھی سپدان۔ سُہ چھُ سون احساس یُس اَسہِ تکلیٖف چھُ دِوان تہٕ یوٚدوَے أسۍ صحیح چُناو کرو دُکھی سپدن وِزِ، یہِ تھٲیِو یاد، یوٚدوَے أسۍ دُکھی سپدن وِزِ صحیح چُناو کرو، تہٕ أسۍ ہٮ۪کو نہٕ زانٛہہ تہِ شیطان کامیٲبی نِش دوٗر تھٲوِتھ۔ کانٛہہ تہِ شیطان ہیٚکہِ نہٕ اَسہِ کامیٲبی نِش دوٗر تھٲوِتھ۔ وۄنۍ چھُ مےٚ بھروسہٕ کرُن یہِ تۄہہِ بوٗزوٕ تہٕ مےٚ ووٚن، یوٚدوَے تُہۍ دُکھی سپدن وِزِ صحیح چُناو کٔرِو، تۄہہِ پزِ کٲنٛسہِ معٲفی دِنۍ، ژٔلِو تۄہہِ غوسہٕ آسِوٕ۔ یوٚدوَے توتہِ دُکھی ٲسِو تہٕ تۄہہِ پزِ صحیح چُناو کرُن۔ تۄہہِ مہٕ پٔکِو احساسن مُطٲبِق۔ تۄہہِ آو سمجھ زِ کوٗشِش تہِ چھُ اکھ حصہٕ، مگر تۄہہِ چھُنہٕ پانس پٮ۪ٹھ حٲوی دیُن سپدُن۔ تۄہہِ چھُنہٕ احساسن پنُن خۄداے دیُن بننہٕ، اتھ برونٛہہ کنہِ چھُنہٕ جُکُن۔ تۄہہِ چھُنہٕ یِمن کژِ رٹنہٕ دیُن زانٛہہ تہِ۔ بہٕ وَنو تۄہہِ کِتابہِ مُتعلِق، مےٚ چھِ لیٖچھمٕژ یہِ کِتاب Living Beyond Your Feelings۔ یِم چیٖز چھِ تُہٕنٛدِ خٲطرٕ ضروٗری، یِم پٔرِو، شروٗع کٔرِو، دُعا منٛگِو تہٕ خۄداے سٕنٛدِس لفظس منٛز وٕچھِو، چیٖزن کُن، زندگی مہٕ کٔرِو ضایع جذباتن حٲوی سپدن دٔسۍ۔ بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ کٔرِتھ، بہٕ چھَس سٮ۪ٹھاہ جذبٲتی۔ مگر تُہۍ چھِو نہٕ، تُہۍ چھِو خۄداے سٕنٛز نٔو پٲدٲیِش۔ ذاتِ پاک سۭتۍ بٔرِتھ، تۄہہِ نِش چھُ رب تہٕ ذاتُک پھل۔ تۄہہِ چھُو نہٕ یِتھ پٲٹھۍ زُوُن۔ أسۍ ہٮ۪کو سٲری چُناو کٔرِتھ، تۄہہِ منٛز کۭتیٛاہ زانان زِ أسۍ ہٮ۪کو صحیح چُناوُک اختیار چھُ سارنٕے ہیوٗ اَسہِ بناوان۔ پٔزۍ پٲٹھۍ چھُ اَسہِ صحیح چُناو سارنٕے ہیوٗ بناوان۔ میون بوے یُس آز دُنیاہَس منٛز چھُنہٕ، تَسٕنٛز موت سَپٕز لاس اینجلسس منٛز أکِس سُنسان عمارژ منٛز۔ ییٚتہِ چھَس بہٕ سٲرسٕے دُنیاہَس خۄداے سُنٛد پٲغام بوزناوان، دُنیا بھر کٮ۪ن لوٗکَن چھَس مدد کران، مگر تَس ہیٚچِس نہٕ مدد کٔرِتھ۔ أسۍ چھِنہٕ تِتھِس کٲنٛسہِ تہِ مدد ہٮ۪کان کٔرِتھ، یَس مُتعلق نہٕ مدد کرنُک چُناو اَسہِ کوٚرمُت آسہِ۔ یُتُے ہٮ۪کو أسۍ لوٗکَن خٲطرٕ کٔرِتھ، اَمہِ باوجوٗد زِ یوٚدوَے تِم پننہِ خٲطرٕ تیُتھ کینٛہہ کرن نہٕ۔ تہٕ یِتھ پٲٹھۍ یِتھٮ۪ن ہٕنٛدِ خٲطرٕ ہٮ۪کو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ۔ تَس نِش تہِ اوس یِہوٚے چُناو یُس مےٚ نِش اوس۔ أسۍ دۄشوَے چھِ استحصال سَپٕدمٕتۍ کٲلِس گَرَس منٛز بَڑیمٕتۍ۔ میون استحصال اوس تَسٕنٛدِ کھۄتہٕ تہِ زیادٕ خراب تہٕ استحصال سَپُد۔ تَس کُن آو نہٕ کانٛہہ تہِ ظۄن دِنہٕ، مگر توتہِ بَنیو نہٕ سُہ زانٛہہ تہِ زیادٕ خراب۔ سُہ اوس کِہیٖنۍ دباوَس تحت کران۔ سُہ اوس احساس دٔسۍ پَکان، خیال اوسُس کَژِ رٔٹِتھ تہِ گوٚو خراب۔ تِمو سوٗز مےٚ سۭتۍ ذٲتۍ سامان۔ بہٕ چھَسو تۄہہِ وَنان زِ سَپُد ظٲہِر زِ تٔمۍ سُنٛد ذٲتی چیٖز یُس مےٚ انداز لگوو، تِم چیٖز ٲسۍ تٔمۍ سٕنٛز نُمٲیِندگی کران، ٲسۍ أکِس لیٚدرِ رنٛگ کِس لِفافَس منٛز، یُس 8.5، 10 اِنچ اوس تہٕ تَس اوس نہٕ بٔرِتھ۔ تہٕ یُتُے اوس نہٕ، ییٚمہِ سۭتۍ بہٕ تٔمۍ سٕنٛز زِندگی رَٹہٕ ہا تہٕ میٛٲنۍ زِندگی خۄداے سُنٛد رحم و کرم سۭتۍ بٔرِتھ، خۄداے سٕنٛدِ اصوٗلن پٮ۪ٹھ پکن واجیٚنۍ۔ بہٕ روٗزٕس برداشت کران تہٕ ونان، مےٚ چھُنہٕ سٲرسٕے زِندگی اَمیُک شِکار بٔنِتھ روزُن، مےٚ چھِ کامیٲبی پرٛاوٕنۍ۔ مےٚ چھَنہٕ یہِ سونٛچان سونٛچان وٲنٛس کَڑٕنۍ زِ میٛانہِ جوٲنی منٛز کیٛاہ کوٚر، کیٛاہ تام، کیٛاہ تام تہٕ مےٚ سۭتۍ۔ بہٕ وَنو تۄہہِ زِ یوٚدوَے خۄداے کٲنٛسہِ سۭتۍ کینٛہہ کَرِ، سُہ ہیٚکہِ تُہٕنٛدِ خٲطرٕ تہِ کٔرِتھ۔ تُہۍ بوٗزِو، یوٚدوَے خۄداے کٲنٛسہِ سۭتۍ کینٛہہ کَرِ، سُہ ہیٚکہِ تُہٕنٛدِ خٲطرٕ۔ تُہۍ چھِو بوزان، سُہ ہیٚکہِ تُہٕنٛدِ خٲطرٕ کینٛہہ کٔرِتھ۔ اگر تۄہہِ سۭتۍ کینٛہہ سُہ کَرِ، تُہۍ ہیٚکِو چُناو کٔرِتھ۔ تۄہہِ چھُ پننہِ فطری نفسیات نِش نٮ۪بر نیرُن۔ زندگی چھَنہٕ سہل، مگر خۄداے چھُ انصٲفی۔ تُہۍ چھِو بوزان؟ اتھ مُتعلق چھُنہٕ پاگل گژھُن۔ مگر خۄداے چھُ انصٲفی، سُہ چھُ ٹھیٖک، مگر خۄداے چھُ انصٲفی۔ تَمیُک معنی گوٚو، سُہ چھُ غلط چیٖزن صحیح بناوان۔ مگر یوٚدوَے تۄہہِ برداشت ٲسِو نہٕ تہٕ پۄختگی ہُنٛد وتیٖر آسِوٕ نہٕ تہٕ تۄہہِ آسِوٕ نہٕ منہٕ مُطٲبِق مےٚ پکُن آسان، مےٚ چھُ کرُن تہٕ بہٕ وَنہٕ آز تۄہہِ زِ تُہۍ کٔرِو پنُن اِرادٕ پۄختہٕ۔ بہٕ وَنو تۄہہِ، یوٚدوَے تُہۍ اَسہِ سۭتۍ گۄڈٕنِچ لٹہِ ٲسِو، مگر یوٚدوَے تُہۍ برٛونٛہہ تہِ ٲسِو اَسہِ سۭتۍ، تہٕ أسۍ آسو تیٚلہِ آز تۄہہِ ترٛیٚیِمہِ خوراک میلان۔ گوٚو، تۄہہِ چھِو تیار کینٛہہ فٲصلہٕ کرنہٕ خٲطرٕ؟ لوٗکن چھُ تکلیف سپدان۔ کٔرِو فٲصلہٕ، یہِ چھُ تکلیف سپدان اَمہِ سۭتۍ۔ مگر شُکر خۄداے سُنٛد زِ أسۍ چھِ ٹھیٖک۔ یوٚدوَے تۄہہِ تکلیف تہِ آسہِ، مگر تُہۍ ہیٚکِو سٲری چُناو کٔرِتھ۔ اَمہِ خٲطرٕ چھُ ربط و ضبط ضروٗرت۔ ؤلِو وٕچھو ابراہیم 12:11۔ فی الحال میلہِ نہٕ کُنہِ تہِ ربط و ضبط سۭتۍ خوشی۔ کانٛہہ وَنہِ آمیٖن۔ مگر یہِ چھُ تکلیف دہ تہٕ دُکھی باسان۔ مگر یِم اتھ برداشت چھِ کران روزان، تِمن چھُنہٕ آرام سان پاکیزگی ہُنٛد پھل میلان۔ ییٚتٮ۪تھ ٹھہرو ربط و ضبط نہٕ، تہٕ تیٚلہِ ییٚلہِ تُہۍ پٲنۍ پانس ربط و ضبطس منٛز تھٲیِو، ییٚلہِ تۄہہِ باسہِ تہِ تُہۍ چھِو نہٕ کِہیٖنۍ کران، مگر کٔرِتھ تہِ چھِو کرنُک فٲصلہٕ کران، تۄہہِ چھُ باسان یہِ کرنس منٛز کیٛاہ چھُ غلط، امہِ کھۄتہٕ کٔرِو چُناو زِ صحیح کیٛاہ چھُ۔ تمہِ ساتہٕ باسہِ نہٕ خوشی، مگر انداز کٔرِو زِ پتہ کیٛاہ سپدِ، تۄہہِ چھُ امیُک پھل میلن وول۔ آز چھِ مےٚ تۄہہِ سۭتۍ کتھ کرٕنۍ زِ خۄداے چھُ تۄہہِ پھل دِنہٕ وول، سُہ تۄہہِ ابراہیم 11:6 چھِ ونان زِ بھروسہٕ ورٲے ہیٚکِو نہٕ أسۍ خۄدایس خۄش کرنٲوِتھ زانٛہہ تہِ۔ تِم یِم تس کُن رجوع چھِ کران، تِم چھِ یقین کران زِ سُہ چھُ، مگر تتہِ چھُنہٕ سُہ کٲفی۔ مگر سُہ چھُ تِمن پھل دِنہٕ وول، یُس تس محنت سان ژھانٛڈان چھُ۔ امیُک مطلب چھُ معلوٗم تۄہہِ، یوٚدوَے تُہۍ لگاتار صحیح کٲم کٔرِو، تہٕ چھکرس میلہِ تۄہہِ امیُک صحیح نتیٖجہٕ میلوٕ تۄہہِ۔ تُہۍ چھِو بوزان؟ بہٕ چھَس سٮ۪ٹھاہ کالہٕ پٮ۪ٹھ تہِ کران، صحیح چھُ، تہٕ مےٚ میوٗل نہٕ کینٛہہ تہِ نتیٖجہٕ۔ کۭتیٛاہ کالہٕ پٮ۪ٹھ چھِو کران؟ بہٕ چھَس پٔتمہِ اَکہِ ؤری پٮ۪ٹھ کران۔ اجلاس کِس ٲخرس پٮ۪ٹھ آیہِ مےٚ نِش اکھ زنان، یۄس مےٚ زانٛہہ مٔشِتھ گژھِ۔ تس اوس گوٚس، سۄ ٲس کمرس پٮ۪ٹھ اتھٕ تٔتھۍ ونان، "مےٚ گژھن نہٕ پنٕنۍ پونٛسہٕ واپس۔" مےٚ پرُژھ تس، "ژٕ کس مُتعلق چھکھ کتھ کران؟" تٔمۍ ووٚن، "بہٕ چھَس یہِ سورُے کینٛہہ دوٚیمہِ ہفتہٕ پٮ۪ٹھ کران۔ تہٕ مےٚ چھَنہٕ کانٛہہ تہِ فرق باسان اتھ منٛز زانٛہہ تہِ۔ مےٚ چھُ باسان، مطلب، بہٕ وَنہٕ کُلہم پٲٹھۍ، توٚگ نہٕ مےٚ تسٕنٛدِس بٕتھِس پٮ۪ٹھ اَسُن۔ مےٚ سوٗنٛچ، میٛٲنۍ ٹٔٹھۍ بیٚنہِ، ژٕ چھَکھ نہٕ وُنہِ اِشارٕ تہِ میوٗلمُت۔ میون مطلب چھُ، آمیٖن۔ یہِ گٔے کَتھ زیٹھراوٕنۍ، تۄہہِ چھُو نہٕ بیٚیہِ کینٛہہ تہِ جان کَرُن، فقط چھُ خۄدایَس کھوٗژِتھ روزُن۔ یہِ چھُ تُہُنٛد چُناو، بہٕ دِمہٕ تۄہہِ ترٛٮ۪ن قٕسمَن ہُنٛد چُناو۔ تۄہہِ چھِ أکِس ژار کَرٕنۍ، تُہۍ ہیٚکِو پَتھ کالٕچ دَگ وۄنۍ دَبٲوِتھ، تُہۍ ہیٚکِو وُنۍ فٲصلہٕ نِتھ زِ مےٚ چھَنہٕ یہِ زِندگی زُوٕنۍ، مےٚ چھَنہٕ لاچارگی تہٕ افسوٗسٕچ زِندگی گُزارٕنۍ، دوٚیمِس راہ کھارِتھ، جذبہٕ دٔسۍ پَتھ کالٕکۍ جُرم چھِم نہٕ یاد پاوٕنۍ تہٕ پانَس پرٛٮ۪تھ ساتہٕ لعن طعن کَران، چھَنہٕ مےٚ زِندگی زُوٕنۍ، یُتھ مےٚ پَنٕنۍ احساس پِٹھولی کَرُن۔ مےٚ چھَنہٕ وۄنۍ یہِ زِندگی بیٚیہِ کینٛہہ زُوٕنۍ۔ تُہۍ ہیٚکِو وُنۍ فٲصلہٕ کٔرِتھ، یہِ چھُ ضروٗری زِ تہٕ مےٚ ہیٚچھِو نہٕ خۄداے سُنٛد لفظ، اصوٗل چھُ مےٚ پانناوُن تسٕنٛدِ مدتہٕ سۭتۍ، تہٕ بہٕ گژھٕ آزاد۔ یہِ فٲصلہٕ ہیٚکہِ تۄہہِ وُنۍ نِتھ، ہیٚکہِ پتہٕ تہِ نِتھ۔ وُنۍ ہیٚکِو تُہۍ کٔرِتھ یا پتہٕ۔ یا چھُ لاچار روزُن تکلیف تھٲوِتھ۔ چُناو چھُ تۄہہِ کرُن۔ پٔزۍ پٲٹھۍ چھُ۔ ترٛےٚ چُناو چھِو تۄہہِ کرٕنۍ، تِم چھِ پتھ کالُک تکلیف فی الحال دباوُن، پتھ کرُن لاچار روزُن تہٕ ٲخرس تہِ کرُن یہِ خۄداے یژھان چھُ اَسہِ کرناوُن پٔزۍ پٲٹھۍ۔ تہٕ میانہِ خٲطرٕ چھِ خراب کتھ یہِ زِ مسیح چھِ تکلیف قٲیِم تھاوان۔ تُہۍ ہیٚکِو جنتس گٔژھِتھ۔ جنتس گژھنہٕ خٲطرٕ چھُنہٕ ضروٗری زِ تُہۍ روٗزِو دٔبِتھ، مگر ییٚتہِ چھِ ہیٚکِو نہٕ زِندگی ہُنٛد لطف تُلِتھ، تُہۍ ہیٚکِو نہٕ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد گواہ بٔنِتھ۔ نہ مثال، بدلیمژِ زِندگی کھۄتہٕ بٔڑ چھَنہٕ کانٛہہ تہِ گوٲہی۔ تۄہہِ چھِ یہِ معلوٗم، کانٛہہ تہِ عظیٖم پٲغام، نہ کانٛہہ تہِ عظیٖم کتھ، نہ پنٕنۍ گرِکٮ۪ن یا دوستن خٲطرٕ زِ خۄدایَن کیٛاہ بدلاونہٕ تۄہہِ یژھُن چھُ اَکہِ نوِ اندازٕ۔ یِہوے چھُ پٔزۍ پٲٹھۍ عظیٖم پٲغام، یِہوے چھُ عظیٖم پٲغام۔ میٲنِس خاندرس چھِ محسوٗس سپدان زِ پٔتمٮ۪ن 45 ؤرین منٛز تٔمۍ 20 زنانن خاندر کوٚرمُت۔ کیٛازِ کہِ بہٕ چھَس بدلان روزان، فقط بدلان روزان۔ آمیٖن۔ تۄہہِ چھَنہٕ ضروٗرت نٮ۪بر نیٖرِتھ کٲنٛسہِ تھپھ دِنٕچ۔ تس چھَس بہٕ پرٛٮ۪تھ ہفتہٕ بدلیمٕژ میلان ہمیشہٕ۔ آمیٖن۔ پرٛٮ۪تھ کٲنٛسہِ کِتھ پٲٹھۍ پزِ زِندگی زُوٕنۍ یہِ وَنُن ترٛٲوِو تہٕ کِتھ چھُ زِندٕ روزُن، یہِ ؤنِوکھ لوٗکن برٛونٛہہ کنہِ زُوِو لگاتار۔ یہِ صحیح چھُ تہِ کٔرِو، یوٚدوَے بہٕ پسنٛد آسہِ نہٕ توتہِ۔ وۄنۍ وٕچھو بدلیمٕژ میٲنۍ پسنٛدیٖدٕ یشعیاہ 61:7-8۔ تُہۍ ؤنِو، سسٹر جویس، مےٚ گژھِ تُہٕنٛز ہِش کامیٲبی، بہٕ چھَس یِہوٚے گوٚژھ سپدُن، مگر میانہِ میلہِ نہٕ۔ یہِ فقط یژھُن سۭتی میوٗل مےٚ یہِ۔ مےٚ چھُ میوٗلمُت دباو ترٛاونہٕ سۭتۍ۔ دباو ترٛاونہٕ سۭتۍ، دباو ترٛاونہٕ سۭتۍ، دباو ترٛاونہٕ سۭتۍ، ڈٔٹِتھ روزنہٕ سۭتۍ، ترٛاونہٕ نِش نکارنہٕ سۭتۍ، أسۍ سۭتۍ بٔرِتھ تالابس منٛز ژھانٛٹھ واینہٕ سۭتۍ۔ یشعیاہ 61 آیات چھِ خوٗبصوٗرت، دُکھی تہٕ چھۄکہٕ لدن لوٗکن خٲطرٕ۔ سُہ چھُ ونان، کِتھ پٲٹھۍ چھُ قصوٗر بدلِتھ خوٗبصوٗرتی، ماتم بدلِتھ مسرت، تیٖل تہٕ غم ہٹٲوِتھ؟ کِتھ پٲٹھۍ چھُ تعریٖفن ہُنٛد ترٛاوان؟ مگر یہِ چھِ خاص پٲٹھۍ 7 تہٕ 8 آیات پسنٛد، کیٛازِکہِ مےٚ ٲس زِندگی منٛز سٮ۪ٹھاہ شرم، یہِ مےٚ تَتہِ سپُد۔ تَمہِ کِنۍ تہٕ مےٚ چھُ باسان زِ وۄنۍ چھُ سٮ۪ٹھاہ وقت گوٚمُت، مےٚ آو بچپن ژوٗرِ نِنہٕ۔ مےٚ چھُ باسان زِ کانٛہہ چھُنہٕ مےٚ محبت کران، مطلب، بہٕ ٲسٕس پوٗرٕ پٲٹھۍ پریشان۔ وۄنۍ دیُت مےٚ خۄدایَن کَژِ لَٹہِ، مگر مےٚ وٕچھ بایبلَس منٛز 61:7-8، تہٕ مےٚ چھِ میٖز وۄمید چٲنۍ پٔتمہِ شرمہِ باوجوٗد دِمہٕ بہٕ دۄگنہٕ ژےٚ۔ اَمیُک مطلب گوٚو زِ زبر پھل چھُ ضروٗر واپس میلان۔ بہٕ چھَس اَتھ ڈبل فار your trouble وَنان۔ بے عزتی باوجوٗد کرن لوٗکھ خوشی ہٕنٛدۍ نعرٕ بُلند۔ تُہۍ چھِو پننِس مُلکس منٛز سٮ۪ٹھاہ پسند۔ یہِ تہِ چھَنہٕ کتھ زِ مرنہٕ پتہٕ ییٚلہِ جنتس گٔژھِو، سۄ چھِ بٔڑ آزمٲیش، بلکہِ ییٚتہِ پننِس مُلکس منٛز وۄنۍ سانہِ زندگی منٛز یہِ تِمن ضبط گوٚو تہٕ کھۄتہٕ دۄگنہٕ میلہِ تِمن روزان۔ پرٛٮ۪تھ ساتہٕ روزن خۄش۔ خۄدایَن ووٚن یہِ ہمیشہٕ، یہِ میلہِ تِمن۔ ہمیشہٕ ڈبل میلٮ۪کھ، ہمیشہٕ میلٮ۪کھ ڈبل۔ یہِ تِمو کوٚرمُت چھُ، تِم روزن خۄش۔ میون مطلب چھُ، اَمہِ سۭتۍ تہِ یوٚدوَے تُہۍ خۄش گٔژھِو نہٕ، تیٚلہِ کَمہِ سۭتۍ گٔژھِو تُہۍ؟ 8مہِ آیژ ہٕنٛز گۄڈٕنِچ لٲن، کیٛازِکہِ بہٕ یہوہ چھُس اِنصافَس سۭتۍ۔ خۄداے چھُنہٕ اَمہِ کھۄتہٕ اَصٕل بیٚیہِ کِہیٖنۍ باسان، ییٚلہِ زَن تَس چۄکلَر اشتہال سپُدمُت، ترٛٲوِتھ ژھُننہٕ آمُت تہٕ دِل پھوٚٹمُت تَس نِش یِوان تہٕ وَنان چھُس، "خۄداے، مےٚ نِش چھِ یِم پھُٹمٕتۍ ٹُکرٕ، مگر مےٚ نِش یہِ چھُ، تہٕ ژےٚ یہِ تہِ مےٚ نِش یَژھان چھُکھ، تہِ وَن مےٚ، مےٚ کَرٕ تہِ کِہیٖنۍ کَرنہٕ تَمہِ کھۄتہٕ، مگر یوٚدوَے میٛانہِ خٲطرٕ ہٮ۪کَکھ کینٛہہ کٔرِتھ۔" بہٕ چھَس نہٕ ییٚتہِ، مےٚ چھُ بھروسہٕ زِ سورُے بدلہِ، پٔزۍ پٲٹھۍ چھُ بھروسہٕ، سورُے بدلہِ، ژٕ دِکھ مےٚ خوٗبصوٗرتی، مےٚ چھُ بھروسہٕ زِ تکلیٖف بدلہِ دِکھ ژٕ مےٚ آرام۔ خۄداے چھُنہٕ اَمہِ کھۄتہٕ زیادٕ کِہیٖنۍ زبر باسان زِ یِتھٮ۪ن لُکن پانناوِ تِمن اِنصاف تہٕ تِہِنٛدِ دٔسۍ کَرِ تِہِنٛدِ خٲطرٕ کینٛہہ تہٕ تِم دِن تِمن ترٛاوان، تِم چھِ أسۍ یَلہٕ ترٛٲوِتھ وٕچھنہِ لگان۔ مےٚ چھُنہٕ یقیٖن یِوان زِ مطلب زِ پٔزی چھُم نہٕ یقیٖن یِوان۔ خۄدایَن کیٛاہ چھُ میٛانہِ زِندگی منٛز کوٚرمُت، بہٕ ہٮ۪کہٕ نہٕ تہِ سوٗنٛچِتھ تَتھ مُتعلق۔ سُہ چھُنہٕ وَنان، یوٚدوَے تُہۍ ایٖماندار بٔنِو تہٕ زکوٰۃ تہٕ خٲرات روٗزِو دِوان، تہٕ تیٚلہِ کٔرِو خۄداے ناوٕ پٮ۪ٹھ تۄہہِ دۄیہِ خٲرُک ورشُن زِ تۄہہِ پوٗشوٕ نہٕ وَننَس۔ بہٕ چھَس سونٛچان زِ خۄداے چھُ سانہِ خٲطرٕ تیوٗت جان زِ سون دٮ۪ماغ ہیٚکہِ نہٕ تَتھ مُتعلق سوٗنٛچِتھ تہِ۔ خۄداے چھُ تیوٗت جان زِ یوٚدوَے تۄہہِ تَس پٮ۪ٹھ بھروسہٕ کَرُن۔ پٔزۍ پٲٹھۍ چھُس تیوٗت جان۔ تُہۍ اگر تَس پٮ۪ٹھ بھروسہٕ کٔرِو، تہٕ سُہ دِیہِ تۄہہِ سٮ۪ٹھاہ زبر پھل۔ یہِ تہِ کینٛہہ روو، تَتھ مُتعلق سوٗنٛچِو ترٛٲوِو تہٕ خۄداے سُنٛد وٕچھِو زبر پھل کیٛاہ ہیٚکہِ تُہنٛزِ زِندگی منٛز ٲسِتھ، تہٕ سوٗنٛچِو پرٛانٮ۪ن تکلیٖفو بدلہٕ دۄگنہٕ منٛگُن۔ بہٕ تھاوٕ نہٕ سٲرسٕے زِندگی ہٕنٛز کرنٕچ چاہت۔ بہٕ چھَس وۄمید کران زِ میٛانہِ زِندگی منٛز گژھِ کینٛہہ حٲران سپدُن۔ یوحنا 2:50 منٛز چھُ وَنان، ییٚتٮ۪ن ؤرِین ہل گٔے، سُہ چھُ نۄقصان۔ کر بہٕ پوٗرٕ تہٕ کھیٚیہِ پر پوٗرٕ تسلی بخشن پٲٹھۍ تہٕ کرکھ خۄداے سُنٛد تعریٖف۔ میٛانٮ۪ن لوٗکن پٮ۪ٹھ نہٕ زانٛہہ شرمندگی تُلٕنۍ۔ ییٚلہِ تُہۍ مُشکِل حالاتو منٛز گُزران چھِو، تہٕ مےٚ چھُ پٔزۍ پٲٹھۍ یقیٖن زِ یوٚدوَے تُہۍ مُشکِلاتن کُنُے زوٚن دِیِو نہٕ، تہٕ تِم چھِ زیادٕ مُشکِل بنان، مگر یوٚدوَے تُہۍ تَتھ زبر پھلس کُن زوٚن دِیِو، یُس تۄہہِ ہٮ۪ژمٕژ محنت پتہٕ میلن وول چھُ آسان، تُہۍ چھِو ہٮ۪مژ ہُنٛد معنی سمجھان، مطلب شیطان ہارناوُن۔ کٲنٛسہِ چھِ آز یژھان یہِ؟ تہٕ پٔکِو، تیٲری کٔرِو شیطان ہارناونہٕ خٲطرٕ۔ مےٚ نِش چھِ پزی جان خبر، تُہُنٛد احساس چھُنہٕ تُہنٛدِس مستقبلس حوالہٕ کرُن۔ خۄداے چھُ تُہنٛدِ خٲطرٕ اکھ زبر منصوٗبہٕ تہٕ زبر پھل تیار، تہٕ تس منٛگِو مدد یُس تُہنٛدِس کُنہِ تہِ پرٛٲنِس احساسس دباوِ۔ ہمیشہٕ پننہِ زندگی منٛز روٗزِو وِزِ، سونٛچنہٕ وِزِ، کٲم کرنہٕ وِزِ، تہٕ ییٚمہِ قٕسمُک ورتاو تِمن چھُ تہٕ تِہنٛز زندگی چھِ تباہ گژھان۔ بہٕ چھَس تۄہہِ حوصلہٕ دِوان زِ جذباتن مُتعلق ہیٚچھِو زِ تِم گژھن تۄہہِ منٛز آسٕنۍ وٕچھنہٕ باپتھ، تہٕ مےٚ چھِ وۄمید زِ تُہنٛزِ زندگی منٛز یی بدلاو۔ تۄہہِ پزِ امِچ آفر ہُنٛد فٲیدٕ تُلُن۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہیتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔